یَپٲرۍ کِنۍ چھِ یَتھ ییٖنَس منٛز گگرَن کٔڑمٕژ میٚژ، دَپان چھِ گگُر چھُ دُشمَن، مگر پٔزی کِنۍ چھُ گگُر دُشمَن آسان۔ بہٕ چھَس دِوان بیٚنہِ باٹہِ منٛز میٚژ بٔرِتھ، یہِ چھِ ترٛاوان أنٛدر کُن، کیٛازِ گگرو چھُ واریاہ زیادٕ میٚژ کٔڑمٕژ۔ وارٕ چھَلوکھ یِم باٹہِ، کیٛازِ گَرِکِس ترٛیلِس چھُ کَم آب۔ ییٚتہِ چھُ آب تہٕ ییٚتہِ چھَلوکھ یِم باٹہِ تہِ۔ یِم باٹہِ زٕ تہِ، یِم پٔشپیٛاے، بیٚیہِ چھٔلۍ بوٗٹھ تہِ۔ موسم چھُ اَصٕل، تاپھ چھُ یُتھ، زَن چھُ مارٕچ اپریلُک تاپھ آز۔ یِم گٔے گرٛیٖن ہاوُس ژور تہِ، ماشاء اللہ، تُہۍ وٕچھِو یِم کۭتیٛاہ اَصٕل چھِ سَجان۔ یہِ کَرو تہِ کھٲج اَسہِ، یِم تہِ گٔے اَصٕل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ تُہۍ وٕچھِو تاپھ کیٛاہ چھِ آز۔ خۄش چھِ أزیُک تاپھ گژھان، مگر روٗد شیٖن چھُنہٕ پٮ۪وان کینٛہہ، روٗد شیٖنٕچ چھِ ضروٗرت۔ مےٚ چھِ آز ٲلہٕ مُنٛج تہِ بَناوٕنۍ، سُہ چھُ بیٚنہِ بَناوان أنٛدرٕ کِنۍ۔ تَمہِ پَتہٕ چھِ اَسہِ وارِ منٛز تہِ کینٛہہ کٲم کَرٕنۍ، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ فی الحال آسہٕ بہٕ گۄڈٕ کِچنَس منٛز، وٕچھٕ بہٕ بیٚنہِ کیٛاہ کوٚر ٲلہٕ مُنٛجَن۔ یہِ کَرو تہِ کھٲج اَسہِ، یِم تہِ گٔے اَصٕل۔ بیٚیہِ تہِ چھِ بیٚنہِ ترٛاوان ہُپٲرۍ کِنۍ اَتھ منٛز۔ ترٛاو وارٕ وارٕ۔ وٕنہِ چھِ کَراے اَکھ زٕ۔ ٲلہٕ مُنٛجَن چھُ واریاہ مَزٕ لَگان۔ بیٚیہِ یِم گَرچہِ چھِ آسان، یِمَن چھُ آسان واریاہ ٹیسٹ۔ یِم چھِ مِلاوَٹھ بغٲر آسان۔ وۄنۍ کھے اَسہِ ٲلہٕ مُنٛجہِ تہِ، وۄنۍ آے أسۍ خاص پٮ۪ٹلَس لاکھ ہٮ۪تھ۔ ییٚتہِ پیٚیہِ اَسہِ نظر، اَسہِ ٲس تَتھ ییٖنَس پاز کوٚرمُت، کیٛازِ پَگاہ چھُ روٗد شیٖن پٮ۪وان، ییٚتہِ چھُ آب وَسان سورُے بۄن کُن، ییٖن چھِنہٕ یِوان بَرنہٕ کینٛہہ۔ مگر اَتھ چھُ گگرو واریاہ زیادٕ میٚژ کٔڑمٕژ، تۄہہِ آسیو باسان ییٖن چھِ یورٕ صاف، اَکہِ اَکہِ سایڈٕ چھِ کٔڑمٕژ گگرَن میٚژ۔ یہِ چھُ اَسہِ پَنُن زٔمیٖن، اَمہِ سایڈٕ ییٖن تہِ چھُ پَننُے۔ وۄنۍ تُلو أسۍ یہِ ییٖنَس منٛز یہِ سٲرٕے یہِ میٚژ تھوٚد، کیٛازِ یہِ چھُ گگرو نۄقصان کوٚرمُت۔ نۄقصان تہِ چھُس نہٕ کوٚرمُت کینٛہہ، میٚژ چھِس کٔڑمٕژ، وٲجمٕژ چھِس سٲرٕے میٚژ بیٚیہِ ییٖنَس منٛز۔ یہِ میٚژ ہنا تُلو أسۍ سٲرٕے تھوٚد، ترٛاوو أسۍ یہِ بیٚیہِ پنٛنِسٕے زٔمیٖنَس منٛز۔ باٹہِ زٕ چھِ اَسہِ سۭتۍ تہٕ بیل تہِ چھِ سۭتۍ۔ تُہۍ وٕچھِو، زٔمیٖن چھِ یَلہٕ۔ یہِ چھِ گگرو کٔڑمٕژ میٚژ، کیٛازِ گگُر چھُ نۄقصان کران۔ گگُر چھُ زیادٕ پَہنَس نۄقصانسٕے پٮ۪ٹھ آسان۔ یِتھَے پٲٹھۍ چھِ أمۍ سٲرٕے بیل ژٔٹمٕژ، کٔڑمٕژ چھَس میٚژ نٮ۪بر، تھٲومٕژ چھَس جمع کٔرِتھ۔ وۄنۍ تُلو یہِ میٚژ سٲرٕے، ترٛاوو پنٛنِسٕے منٛز، کیٛازِکہِ ییٚتہِ گژھِ نہٕ ضایع کینٛہہ۔ صُبحَس اگر روٗد شیٖن پیٚیہِ، اَتھ ییٖنَس منٛز وَسہِ آب، ییٖن تہِ یی نہٕ بَرنہٕ کینٛہہ تہٕ میٚژ تہِ گژھِ نہٕ ضایع کِہیٖنۍ، ییٖن تہِ روزِ صاف۔ یہِ چھُ پَنُن یہِ زٔمیٖن۔ بہٕ چھَس دِوان بیٚنہِ بٔرِتھ باٹہِ منٛز تہٕ یہِ چھِ نِوان، ترٛاوان چھِ أنٛدر کُن پنٛنِسٕے زٔمیٖنَس منٛز۔ بیلہٕ سۭتۍ چھِ یہِ صاف گژھان۔ أسۍ آیے زٔمیٖنسٕے پٮ۪ٹھ، اَسہِ دوٚپ أسۍ دِمو وارِ منٛز اَپٲری نظر، بیٚیہِ والو لَژھِ لاکھ تہِ یَپٲری بیٚنہِ زٕ۔ اَتہِ پیٚیہِ اَسہِ نظر، ییٖن اوس گگرو سورُے بوٚرمُت میٚژِ سۭتۍ۔ اَسہِ دوٚپ چھِنہ صلاح، کَرو یہِ کامہِ رژھا تہِ، بیل تہِ چھِ ییٚتی وارِ منٛز نٕے تہٕ باٹہِ تہِ چھِ سۭتی، شیرو یہِ ییٖن صاف کٔرِتھ۔ بہٕ دِمہٕ بیٚنہِ باٹہِ منٛز میٚژ بٔرِتھ، یہِ ترٛاوِ پنٛنِسٕے زٔمیٖنَس منٛز أنٛدر کُن، ضایع تہِ گژھِ نہٕ کینٛہہ۔ یَپٲرۍ کوٚر اَسہِ ییٖن صاف، تۄہہِ آسیو باسان اَپٲرۍ چھِنہٕ وۄنۍ گگر میٚژ کینٛہہ۔ وۄنۍ چھِ یَپٲرۍ برٛونٛہہ کِنی، برٛونٛہہ کِنی چھِ یَپٲرۍ باٹہِ ٲٹھ دَہ چھِس بیٚیہِ، تہٕ یِم تُلوس، یِم تہِ ترٛاووس أنٛدر کُن، أتۍ روزِ ییٖن تہِ صاف۔ توٚتام اگر چینلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چینل کٔرۍزیو سبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو وٕچھان چھُ، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ میانہِ چینلہِ پٮ۪ٹھ آسہِ میانہِ ویٖوٲرسَن میلان واریاہ کینٛہہ ہیٚچھنہٕ خٲطرٕ، زٔمیٖندٲری تہِ، کُکِنٛگ تہِ، ہر کانٛہہ چیٖز میلہِ تِمَن میانہِ چینلہِ پٮ۪ٹھ ہیٚچھنہٕ خٲطرٕ۔ اس لیے گژھِ کوٗشِش کَرٕنۍ، ویٖڈیو گژھِ اینڈَس تامَتھ وٕچھُن، کینٛہہ نَتہٕ کینٛہہ آسَن میٲنۍ ویٖوٲرٕس ہیٚچھان۔ اگر تۄہہِ تہِ آسیو باسان گگرَن چھُ میٚژ کٔڑمٕژ ییٖنَس منٛز، یُتھ میٚژ تُج ترٛٲو پنٛنِسٕے زٔمیٖنَس منٛز واپَس، ییٖن کوٚر صاف، صُبحَس گژھِ نہٕ یَتھ ییٖنَس منٛز آب کھسہِ نہٕ پیٚٹھۍ کینٛہہ، یا وارٮ۪ن منٛز گژھِ نہٕ آب کینٛہہ، آب نیرِ سیوٚد، یہِ گژھِ ٲبیَس منٛز، وارِ گژھِ نہٕ نۄقصان کینٛہہ۔ یِم چھِ یَپٲرۍ کِنۍ اَسہِ گرٛیٖن ہاوُس زٕ ژور تہِ بَنٲومٕتۍ، تۄہہِ آسیو باسان وۄنۍ نہ چھُ شیٖن تہٕ نہ چھُ روٗد، یِمَن منٛز چھُ وۄنۍ بیول ترٛاونَے۔ بیٚنہِ چھِ تُلان تہٕ یہِ چھِ أنٛدرۍ کِنۍ ترٛاوان باٹہِ منٛز اَتھ میٚژ۔ مۄکلو اَسہِ ییٖن صاف کٔرِتھ، سٲرٕے میٚژ تُج اَسہِ اَتھ۔ سُہ ترٛوو اَسہِ وارِ منٛز، ضایع گٔے نہٕ کینٛہہ۔ ترٛاے ییٚمہِ جایہِ ترٛاے۔ یِم گٔے گرٛیٖن ہاوُس ژور۔ ہا، یہِ کیٖژاہ ہنا درٛاے اَتھ، میٚژِ باٹہِ ٲٹھ دَہ درٛایہِ زیادَے، 10-15 باٹہِ۔ وۄنۍ چھٔکراوَس یِم اَصٕل پٲٹھۍ، کَرُس پٕلین۔ یہِ چھِ آلریڈی سٲرٕے وٲر پٕلین کٔرِتھ۔ چھٔکرٲے مےٚ اَتھ یہِ میٚژ تہِ۔ وۄنۍ چھَلو یِم باٹہِ اَکھ زٕ ییٚتہِ، کیٛازِ گَرِ چھِنہٕ آب کینٛہہ۔ ییٚتہِ چھِ کرٛیٖرِس آب۔ بیل کَتَس تھاوو؟ ییٚمہِ سایڈٕ تھاوو سایڈٕ، ہا؟ چھُ سا آب سٮ۪ٹھاہ؟ کھالہِ سا آب کِہیٖنۍ۔ وَلہٕ ترٛاو ژٕ باٹہِ منٛز آب، یِم چھَلو، ییٚتہِ گژھن صاف۔ بیل تھاوو ییٚتی۔ شُرٮ۪ن یِم باٹہِ زٕ تہِ چھٔلِتھ، اَنہِ ہُہ یورٕ۔ یِمَن لارِ میٚژ، ترٛاوُس بیٚیہِ صاف آب، دِمہٕ پھَش ییٚمہِ سۭتۍ۔ وارٕ چھَلوکھ یِم باٹہِ، کیٛازِ گَرِ کِس ترٛیلِس چھُ کَم آب۔ ییٚتہِ چھُ آب، ییٚتہِ چھَلوکھ یِم باٹہِ تہِ، شَلوکھ صاف کٔرِتھ۔ یہِ چھِ اَسہِ ییٚتہِ تھٲومٕژ باٹہِ واٹہِ چھَلنہٕ خٲطرٕ، بیل ویل چھَلان، کھانہِ چھَلان۔ وۄنۍ گٔے یہِ صاف أنٛدٕرۍ کِنۍ تہٕ نیٚبٕرۍ کِنۍ تہِ۔ وۄنۍ چھَلون بیٛاکھ بٲٹۍ تہِ یِتھَے پٲٹھۍ، یُس پَشہٕ پیٚیہِ۔ وۄنۍ چھَچہِ مےٚ یِم باٹہِ زٕ تہِ، یِم پَشہٕ پیٛاے، بیٚیہِ چھٔلۍ بوٗٹھ تہِ۔ موسم چھُ اَصٕل، تاپھ چھُ یُتھ، زَن چھُ مارٕچ اپریلُک تاپھ۔ آز اوس روٗد شیٖن ضوٚرَتھ، مگر چھَنہٕ وٕنہِ کِہیٖنۍ نہٕ۔ یَتھ کرٛیلِس چھِ تھوڑا آب ہُریومُت۔ ییٚمہِ دۄہ وارٕ کارٕ روٗد شیٖن پیٚیہِ، اَتھ آسہِ ہیوٚر تامَتھ پَتہٕ آب۔ وۄنۍ نیرو أسۍ فی الحال گَرٕ، گژھو گَرٕ تہٕ کھٮ۪مو بَتہٕ۔ أزیُک ویٖڈیو اگر میٛانہِ ویٖوٲرسَن اَصٕل باسہِ ہا، تِم کَرَن چَنَل سَبسکرٛایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔ یہِ یین شوٗر اَسہِ یَپٲرۍ کِنۍ سورُے صاف کٔرِتھ، یہِ آسیو تۄہہِ باسان۔